السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، وۄمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو سلامت، بیٚیہِ تھٲیِن مےٚ تہِ سلامت۔ آز چھُ ویٖڈیو اَکھ، یہِ چھُ سٮ۪ٹھاہ رُت ویٖڈیو مولانا بلال احمد کُمار صٲبُن۔ یِم چھِ اَتھ منٛز اَکھ رٕژ میسیج دِوان سانہِ خٲطرٕ۔ لیکن ویٖڈیو وٕچھنہٕ برونٛٹھ چھِ اَکھ گُزٲرِش کہِ یۄس سٲنۍ چینل چھِ، یہِ کٔرۍزیو ضروٗر اور ضروٗر سبسکرایب۔ تہٕ أسۍ وٕچھو یہِ ویٖڈیو کہِ مولانا بلال احمد کُمار صٲب یِم کیٛاہ چھِ فرماوان یَتھ ویٖڈیوَس اندر، اور سانہِ خٲطرٕ چھا یہِ میسیج ٹھیٖک کِنہٕ غلط، یہِ وٕچھو أسۍ یَتھ ویٖڈیوَس اندر۔ تہٕ أسۍ وٕچھو یہِ ویٖڈیو مولانا بلال احمد کُمار صٲبُن۔ قل للمؤمنين يغضوا من أبصارهم۔ دوٚپُن، اے مومنو، ییٚلہِ وتہِ پککھ، پننہِ چشمہٕ ٲسۍ زِ بۄن کُن تراوان، پننٮ۪ن چشمن ٲسۍ زِ رٲچھ کران، پننٮ۪ن چشمن ٲسۍ زِ حفاظت کران، پننٮ۪ن کنن ٲسۍ زِ حفاظت کران، پننہِ زبٲنۍ ٲسۍ زِ رٲچھ کران، پننٮ۪ن اتھن ٲسۍ زِ رٲچھ کران۔ مگر کتہِ روٗز سۄ رٲچھ؟ یِژھا مومن مردن آو حکم دِنہٕ، تیُتھُے آو حکم دِنہٕ مومن خاتوٗنن۔ دوٚپُن، قل للمؤمنين يغضضن من أبصارهن۔ دوٚپنکھ، اے مومن خاتوٗنو، ییٚلہِ وتہِ ٲسِو پکان، پننہِ چشمہٕ ٲسۍزیو بۄن کُن تراوان۔ کوٚت گٔے تِم خاتوٗن یِم پننہِ چشمہٕ بۄن کُن ترٲوِتھ اور اللہ تعالیٰ سٕنٛدِس خوفس چھِ کھوژان؟ تِم خاتوٗن چھنہٕ وٕنکٮ۪ن نظرِ گژھان۔ تیٚلہِ کم خاتوٗن گژھنَے نظرِ، یِم ژےٚ وٕنۍ نیٚبرٕ کنہِ ڈابٕر وٲیِتھ، پننِس جسمس ٲسۍ اورٕ یورٕ کٔرِتھ، لُکہٕ ہٕنٛدٮ۪ن مردن برونٛٹھ کنہِ ڈانس تہٕ ڈسکو کران؟ مےٚ دوٚپ، موجی، شریعتس منٛز چھُنہٕ کٕہٕنۍ تہِ اتھ گُنجہِ۔ وٕچھ اَسہِ ویٖڈیو کہِ مولانا بلال احمد کُمار صٲب کیٛاہ چھِ فرماوان۔ یِم چھِ سانہِ خٲطرٕ اکھ رٕژ میسیج دِوان۔ نمبر 1 چھِ ونان یِم اتھ منٛز حیا۔ حیا چھُ مۄکلیومُت، حیا گوٚو ختم۔ کیٛازِ کہِ آز چھُنہٕ اَسہِ یِوان بوزنَے زیُٹھ کُس چھُ، کوٗنٛس کُس چھُ۔ أسۍ چھِ کران آز ییٖژٕ ڈگری حٲصِل، سکوٗلن منٛز چھِ گژھان پرنہِ، ٹیوٗشنن منٛز چھِ گژھان پرنہِ۔ گوٚو اَسہِ پوٚر، لیکن أسۍ چھِ یہِ لُکن ہاوان پتہٕ، اَسہِ ہسا پوٚر یوٗت، لیکن أچھن منٛز چھُنہٕ یہِ پتہٕ یہِ گاش تہٕ آب روزان کینٛہہ کہِ یہِ چھُ مول، یہِ چھُ موج۔ یہِ چھُنہٕ پتہٕ أچھن منٛز گاش روزان میانیو عزیٖزو بالکل کِہیٖنۍ۔ ہپٲرۍ چھِ أسۍ ڈگری کران حٲصِل، ہپٲرۍ چھِ أسۍ سکوٗلن منٛزٕے یوت آسان۔ کیٛاہ سا زِ أسۍ ٲسی اَتہِ، مےٚ پوٚرُے 4 بجہِ تام، لیکن ہپٲرۍ چھُنہٕ اَسہِ یِمن چشمن منٛز آبٕے روزان۔ ہُہ چھُ بوے، یہِ چھُ بیٚنہِ، یہِ چھُ زیُٹھ بوے، یہِ چھُ مول۔ اگر کانٛہہ زیُٹھ روب کرِ پتہٕ، یورٕ ژھٕنہوس نارٕ کانٛگٕر تُلِتھ۔ گوٚو میانیو عزیٖزو، یہِ چھُ فرماوان مولانا بلال احمد کُمار صٲب کہِ حیا روٗدُے نہٕ۔ یۄس وٕنکٮ۪ن اَسہِ حیا یَتھ زمانَس منٛز ضروٗرت اوس، سُہ روٗدُے نہٕ میانیو عزیٖزو، بالکل گوٚو حیا ختم۔ کٲنٛسہِ چھُس نہٕ یِوان بوٚڑ اَتھی۔ یی ٲسۍ فرماوان مولانا بلال احمد کُمار صٲب، یِم چھِ سٲنۍ عالمِ دیٖن۔ یِم چھِ رٕژ میسیج دِوان سانہِ خٲطرٕ، لیکن أسۍ چھِ یہِ میسیج بوزنٕے ہوت، لیکن عمل نہٕ پتہٕ یِمن میسیجن پٮ۪ٹھ کرنٕے۔ أسۍ چھِ واز تہِ بوزان آز، زیادٕ چھِ آز ونٛدس منٛزٕے آسان، عٲلِم چھِ آز خطرناک پٲٹھۍ آسان مسجدن منٛز بیان دِوان، لیکن عمل نہٕ کِہیٖنۍ۔ خٲلی زبٲنۍ ہٕنٛز کٲم، وَنُن، چھَکُن۔ پَتہٕ چھِ وَنان، ہے، أمِس ٲس آواز ترٛٹھا اَکھ۔ ییٚلہِ نٮ۪بر درٛاو واز بوٗزِتھ، پَتہٕ چھُ بیٚیہِ سٕنٛدِس بوٗٹَس تھَپھ دِوان۔ پَتہٕ چھُ بیٚیِس رۄپیہِ 1000 کھٮ۪وان۔ رۄپیہِ 1000س پٮ۪ٹھ چھُ مسجد پٮ۪ٹھ کھسان، ہے، أمۍ چیٖز نہ سا کھیوٚو مےٚ۔ یہِ چھِ أزِچ حالت میانیو عزیٖزو سٲنۍ۔ گوٚو، اَسہِ پَزِ گۄڈٕ پنٛنِس پانَس سام ہیوٚن۔ یہِ بلال کُمار صٲبو فرموو، اَتھ پٮ۪ٹھ یہِ اپناوُن پانَس اندر، یُس وٕنکٮ۪ن میانیو عزیٖزو دورِ حاضرس منٛز وٕنکٮ۪ن چھُ حیا مۄکلیومُت، ختم گوٚمُت۔ یہِ چھُ میانیو عزیزو، برقرار اَنُن۔ اَسہِ چھُ حیا تھاوُن، اَسہِ چھُ وٕچھُن زیُٹھ کُس چھُ، کوٗنٛس کُس چھُ، مول کُس چھُ۔ یِمن چیٖزن چھُ خیال تھاوُن میانیو عزیزو۔ تہٕ اگر ویٖڈیو پسنٛد لوٚگ تہٕ تیٚلہِ کٔرۍزیو شیر۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔